آسہِ، یِم چھِ پانہٕ تہِ بوزمُت، اگر اوسمُت گژھِ، تِم چھِ میانہِ کھۄتہٕ بہتریٖن پرن وٲلۍ، بہتریٖن بوزن وٲلۍ۔ حضرت زہرا کٔرِن تِہنٛزِ قبرِ تہِ پوٗرٕ یہِ فارسی قرآن درست۔ بیٚیہِ کینٛہہ سال ختم کٔرِتھ اکھ۔ یِم وٕنکیٚنس پران، تِمن تھٲیِن اثر بلا محفوظ۔ طول عمر کٔرِنکھ عطا۔ سُہ بابِ لولو۔ وقت گوٚو ژیر، 5 بجے چھُ مولوی صٲبَس ٹایم۔ اللہ تعالیٰ تھٲیِن برکت سۭتۍ ضایع وقت تھٲیِن یِمَن ساتہِ موٗجوٗد۔ نہایت اختصار مجلس کٔرِتھ۔ بوٗزتو تِہُنٛد آستان سجدٕ گاہ، تِہُنٛد آستان۔ سۭتۍ، اگر نہٕ مِصرِ لَگہِ تہِ کانٛہہ نٮ۪ماز چھَنہٕ کینٛہہ، آفت آسہِ۔ یَس یِتھ پٲٹھۍ لَگہِ سُہ تِتھ پٲٹھۍ ؤنِو۔ کیٛازِ یہِ چھِ اِمام حُسینٕنۍ مجلِس، یَتھ منٛز چھُ اعلیٰ ادنیٰ ہیوٗ آسان، یَتھ منٛز چھُنہٕ کُنہِ قٕسمٕچ آسان تکبر، نہٕ کُنہِ قٕسمُک۔ ڈَلہِ مِصرِ بیٚیہِ ساتہٕ مےٚ تَگہِ نہٕ پَرُن بیٛاکھ ہیٚکہِ شیرِتھ۔ سوٗزِو سا پاک بَنہِ سلامتی باپتھ، رہبرِ معظم، رہبرِ معظم سٕنٛز سلامتی باپتھ، اللہ مُشکِل کُشا جناب امیر المومنین علیہ السلام اکھ مرتبہ صلوات۔